مےٚ حظ ناو برکت علی، بہٕ حظ چھُس اِنٛدرکوٗٹ پٮ۪ٹھ، ڈِسٹرک بانڈی پورہ. یُس یوٗتھ سپوٹٕس أسۍ حظ یِمن خِلاف پروٹیسٹ کران، اَسہِ حظ زینے وایسٕز کَپس حظ فاینل. یِمو حظ دوٚپ پتہٕ تۄہہِ چھُو گژھُن جوٚم گِنٛدنہِ، اَسہِ حظ ٲس فارمیلٹی، اَسہِ برے سٲلِم کاکدات. یِمو حظ دوٚپ پتہٕ 23 مےٚ چھِ گژھُن، بہٕ چھُس گژھان یِمن 28 مےٚ حظ. یِم چھِ دَپان وٕنۍ چھِ یہِ گِنٛدنَے حظ. مےٚ حظ کَرے جویِنٛٹ ڈایریکٹر صٲبَس فون، تِمو حظ دوٚپ یہِ مۄکلوو گِنٛدِتھ تہِ، یہِ حظ یہِ یوٗتھ حظ دھوکھس منٛز حظ، یہِ چھِ وَنان وٕنۍ چھِ یہِ گِنٛدنَے حظ. أسۍ ٲسۍ أتھۍ پٮ۪ٹھ کران پروٹیسٹ آز آمٕتۍ. وٕنۍ سٲنۍ یہِ ڈِمانڈ، أسۍ ٲسۍ یَژھان گِنٛدُن، یوٗتھ ٲسۍ گژھان خراب. تیٚلہِ چھِ حظ اَسہِ بدلٕے کیٚنٛہہ کٲم کَرٕنۍ، اَسہِ حظ چرٕز کٕنُن تیٚلہِ. یِم کیٛاہ ٲسۍ یَژھان یوٗتھَس سۭتۍ کَرُن وۄنۍ؟ دیکھے یہِ افسوٗس کے سِوا کُچھ نہیں میں کہہ سکتا ہوں. ایک نوجوان جو کشمیر کا نوجوان عمر ملک کی طرح آئی پی ایل میں جانا چاہتا ہے، ہمارے یہاں اتنے سارے کرکٹر کھیل رہے لیکن یہاں کے سپورٹس خاص کر بانڈی پورہ کے، وہ ان کے ہاتھوں میں بیٹ اور بال کی جگہ بندوق دینا چاہتے ہیں. ان کے ساتھ ظلم کیا، دھوکے میں رکھا، ان بیچاروں نے فائنل جیتا، محنت کیا. ایک غریب گاؤں سے تعلق رکھتے ہیں ٹیم، کیا غریب کا کوئی یہاں سننے والا نہیں ہے؟ کیا ابھی بھی کرپشن ہے اس دور میں؟ کیا ان نوجوانوں کو آپ ہتھیار اٹھانے پہ مجبور کرتے ہو؟ کیا اس سسٹم کو آپ بگاڑنا چاہتے ہو؟ میں اس افسر سے کہنا چاہتا ہوں، اگر ان بیچاروں نے اپنا محنت کر کے فائنل تک پہنچے، ان کو جموں جانا تھا کھیلنے کے لیے اور آپ نے وہاں بھی دا لیا، آپ نے فاروق عبداللہ کی طرف طرح سکینڈل کیا، جو سپورٹس میں ہوا ابھی بھی وہ یہ چیزیں ہو رہی ہے، یہ چیزیں نہیں ہونی چاہیے. ان نوجوانوں کو ان کا انصاف ملنا چاہیے. یہ کرپشن کون کر رہا ہے؟ بانڈی پورہ سپورٹس کاؤنسل، سپورٹس یوتھ سپورٹس کاؤنسل. اگر ان بیچاروں نے محنت کیا فائنل تک پہنچے، اب ان کو جموں جانا تھا اور آپ نے راتوں رات ٹیم بدل دی. میں اس معاملے میں کورٹ تک جاؤں گا، ان کو کورٹ میں گھسیٹ کے لاؤں گا. میں نوجوانوں کی آواز ہوں یہاں پہ، میں یہاں نوجوانوں میں بیٹ دیکھنا چاہتا ہوں، بال دیکھنا چاہتا ہوں، اور یہ قلم دیکھنا چاہتا ہوں، یہ پڑھے لکھے اور یہاں کے جو ایڈمنسٹریشن کے کچھ سارے نہیں، کچھ جو یہاں چاہتے ہیں کہ امن نہ ہو جائے، یوتھ کو گمراہ کرے، ان کو انصاف دینے کے لیے میں ان کو سپریم کورٹ گھسیٹ کر لے جاؤں گا.